نؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مجلس ہٕنٛدِ قبولیت خٲطرٕ پرو درود شریف۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم بما هو أهله. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن معجزاتن منٛز یُس اہم ترین معجزٕ چھُ، سُہ چھُ واقعہ معراج۔ حضرات انبیاء کرام علی نبینا علیہم الصلوۃ والسلام یِم تہِ معجزات ٲسۍ ہاوان، اُمت آسہٕ تِمن معجزاتن ہُنٛد مشاہدہ أچھو سۭتۍ کران۔ امہِ برونٛٹھِم انبیاء کرام ٲسۍ، تِمو تہِ معجزات ہٲوۍ، تِم معجزات ٲسۍ وٕچھان لُکھ تہِ۔ حضور علیہ الصلوۃ والسلامو تہِ کٔرۍ کینٛہہ تِم معجزات یِمن ہُنٛد مشاہدہ لوٗکو تہِ کوٚر۔ شق القمر، حضور علیہ الصلوۃ والسلامن کوٚر اَکہِ ساتہٕ کُلٮ۪ن آلو، مےٚ چھِ آر ضروٗرت۔ کُلۍ آیہِ زٔمیٖن پھاٹراوان پھاٹراوان در خدمت جناب رسول اللہ صلی اللہ علیہ وسلم۔ یہِ وٕچھ لوٗکو تہِ۔ اوٚنٛگٕج مُبارکو منٛز گٔیہِ آبچہِ کۄلہٕ جٲری۔ یہِ تہِ وٕچھ لوٗکو۔ لیکن یُس یہِ واقعہ معراج اوس، سُہ اوس اَمہِ نِش مُختٔلِف کہِ اَمیُک مُشاہدہ کوٚر صرف رسول اللہ صلی اللہ علیہ وسلم۔ لہذا لوٗکن ہُنٛد اَتھ پٮ۪ٹھ یقیٖن کرُن تہِ اوس بڑٕ مُشکِل، کیٛازِ یہِ اوس نہٕ تِمو پانہٕ أچھو وٕچھمُت کِہیٖنۍ۔ توے ییٚمہِ ساتہٕ اَمہِ معجزُک بیان کوٚر اللہ جل شانن قرآن پاکس منٛز، یہِ معجزٕ کوٚرُن پانس کُن منسوٗخ۔ سبحان اللہ۔ ابو جہل اوس ابو الحکم، حکمتُک مول۔ لیکن واقعہ معراجس انکار کرنے کی وجہ سے بنیا ابو جہل۔ اور ابو بکر اوس، تٔمۍ کوٚر تصدیق، اتھ واقعس تصدیق کرنے کی وجہ سے بنیا سُہ صدیق اکبر۔ آز تہِ چھُ مختلف طریقو سۭتۍ لوٗکھ نہ یتھ واقعہ معراجس انکارٕے کران۔ یہِ ہسا گمرٲہی ہٕنٛز فکر معتزلن منٛز۔ تِم ٲسۍ دپان، یُس چیٖز عقلہِ منٛز یی تہٕ سُے مانو، یُس چیٖز نہٕ عقل قبوٗل کرِ کِہیٖنۍ، سُہ مانو نہٕ۔ برصغیرس منٛز ٲسۍ تَمِکۍ سرخیل سر سید احمد خان۔ أمۍ تہِ ترٛوو بُنیاد نیچرلزمٕچ۔ یونیورسٹی ہُنٛد گۄڈٕنیُک گیٹ چھُ تسٕنٛدے ناوٕ سۭتۍ۔ یہِ گوٚژھ سمجھُن، یُس تہِ اَمہِ گیٹہٕ اَژِ، بہرحال اثر گژھٮ۪س۔ تَوَے چھُ فتنہ زیادٕ۔ یُس چیٖز قرآن، ترٛٮ۪ن جایَن چھُ قرآن پاکَس منٛز واقعہ معراجُک ذِکر۔ یوٗتاہ قرآن پاک سۭتۍ ثٲبِت گوٚو، اگر اَمیُک اِنکار کَرِ، سُہ گوٚو کٲفِر۔ 45 صحابہ کرام چھِ اَمِکۍ روایت نقل کران مختلف الفاظو سۭتۍ۔ یُس احادیثن ہُنٛد اِنکار کَرِ، سُہ گوٚو فٲسِق و فٲجِر۔ أڑۍ وَنان یہِ اوس روحٲنی، اور أڑۍ وَنان چھِ یہِ چھُ خوابُک۔ نہ، نہ، نہ چھُ خوابٕے تہٕ نہ چھُ روحٲنی، یہِ چھُ روح مع الجسم، کیٛازِ اللہ تعالیٰ ہن کوٚر لفظ عبد استعمال۔ بندٕ چھُنہٕ روحس یوت وَنان کِہیٖنۍ، اَتھ کَتھ چھِ وَنان روح مع۔ اگر یہِ روحٲنی سفر آسہِ ہے یا خوابُک سفر آسہِ ہے، مےٚ ؤنۍ تو، روحٲنی سفرس تہٕ سوٲرۍ کَتھ ٲس تیٚلہِ ضوٚرَتھ؟ یہِ براق کَمہِ خٲطرٕ آو اَننہٕ؟ سوٲرۍ چھِ یِوان سوار سٕنٛدِ خٲطرٕ اَننہٕ۔ ییٚلہِ روحٲنی سفر آسہِ، تیٚلہِ کیٛاہ ضوٚرَتھ ٲس سوارِ ہٕنٛز؟ ییٚلہِ روحٲنی سفر آسہِ یا خوابُک سفر آسہِ، تیٚلہِ کیٛازِ کران کُفار اَتھ مُتعلِق سوالات؟ ییٚلہِ حضور علیہ الصلوۃ والسلام یہِ بیان کوٚر، کُفارو کٔرۍ سوال، اَسہِ وَن حظ، اگر ژٕ تور گوٚو، بیت المقدسس کۭژاہ دارِ دروازٕ چھِ؟ یُس خواب کرِ بیان، تٔمِس پرٛژھ نا سوالات، دارِ کۭژاہ چھِ، دروازٕ کۭتیاہ؟ اگر ژٕ تور گوٚو، اَسہِ وَن تَتھ کۭژاہ دارِ چھِ اور تَتھ کۭژاہ دروازٕ چھِ۔ یہِ اوس عجیٖب غریٖب سوال۔ ییٚلہِ کُفارو یہِ سوال کوٚر، اللہ جل شانہ اوٚن تَمہِ ساتہٕ بیت المقدسُک نقشے برونٛہہ کَنہِ۔ اور حضور علیہ الصلوۃ والسلام چھُ بیت المقدسس مشاہدہ کٔرِتھ وَنان، تَتھ چھِ دارِ ییٖژاہ، دروازٕ۔ یہِ اوس روح مع الجسم۔ یہِ سفر اوس روح مع الجسم۔ اور آسمانن ہُنٛد سٲر یُتھُے شروع گوٚو، گۄڈٕنِکِسٕے آسمانس پٮ۪ٹھ گوٚو حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ ملاقات۔ یِم تہِ واقعہ معراجٕکۍ ٲسۍ نا یِم چیٖز، یِمن منٛز ٲس حکمت۔ علامہ زرقانی رحمۃ اللہ، تٔمۍ چھُ بڑٕ زبردست اَتھ پٮ۪ٹھ تحقیق کٔرمٕژ۔ شارح بخاری علامہ قسطلانی رحمۃ اللہ، تٔمۍ چھُ بڑٕ زبردست تحقیق کٔرمٕژ۔ کہ یِم چیٖز، یِم واقعہ گٔے، یِم ٲسۍ نہٕ یوٗں ہی کینٛہہ، یِم ٲسۍ مستقبلس منٛز، مستقبلس منٛز کیٛاہ گژھِ، تِمن ہٕنٛز نشاندہی تہِ ٲس۔ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ ملاقات، یہِ اوس اصل اشارٕ کہ یِم تہِ آیہِ جنتہٕ منٛز ہجرت کرنہٕ خٲطرٕ دُنیاہس منٛز سوزنہٕ۔ یِم تہِ آیہِ جنتہٕ منٛز کوٚت سوزنہٕ؟ دُنیاہس منٛز۔ اور شیطان اوس دُشمن۔ اے نبی جی، تۄہہِ سۭتۍ یی عنقریب یہِ واقعہ کہ یِم شیطٲنی آلۂ کار آسن مکٕکۍ مشرکین، تِم تہِ کرناون تۄہہِ مکہ پٮ۪ٹھ مدینہ ہجرت۔ لہذا دل ملول گٔژھۍزیو نہٕ تُہۍ کینٛہہ، پنُن وطن ترٛاونس پٮ۪ٹھ گٔژھۍزیو نہٕ پریشان۔ یِتھ پٲٹھۍ بظٲہِر آیہِ تِم گرٕ نِش بے گھر کرنہٕ، حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام دُنیاہس منٛز ترٛاونہٕ، لیکن دُنیہٕکہِ بقہُک بنوو اللہ تعالیٰ ہن سُہ ذٔریعہٕ۔ یِتھے پٲٹھۍ مدینہ پاک کہِ عظمتُک بنہِ ذٔریعہٕ، ییٚمہِ ساتہٕ تُہۍ تشریف أنِو کور مدینہ پاک۔ دوٚیِم آسمان، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اور حضرت یحییٰ علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ گوٚو ملاقات۔ چونکہ یِمن دۄنوٕنین پیغمبرن، یِمن کٔر مخالفت اور دشمنی یہودو، بلکہ قتل کرنس تہِ ٲسۍ درپے آسان۔ حضرت یحییٰ علیٰ نبینا علیہ الصلوۃ والسلام گٔے شہیدی، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کھٲلۍ اللہ تعالیٰ ہن آسمانن کُن۔ یہِ اوس اکھ نِشان کہِ مدیٖنٕکۍ یہوٗد تہِ کرن تۄہہِ سۭتۍ دُشمنی اور قتل کرنس آسن تِم ہر کانٛہہ سٲزِش کران، تاکہِ تُہۍ گٔژھِو قتل گژھٕنۍ۔ یہِ اوس اکھ نِشان، یِتھ پٲٹھۍ مےٚ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس تِہنٛدِ شر نِش حفاظت کٔر، تۄہہِ تہِ کرو تِہنٛدِ شر نِش حفاظت۔ بلکہِ تٔمۍ یہوٗدی زنہِ دِژیٛاو زہر تہِ رسول اللہ صلی اللہ علیہ وسلم 2 ؤری برونٛٹھ، انتقال برونٛٹھ۔ اور ییٚلہِ حضور علیہ الصلوۃ والسلامن ہُنٛد انتقالُک وقت قریب گوٚو، حضرت عائشہ رضی اللہ تعالیٰ عنہس فرمووُکھ، عائشہ، اس زہر سے میری رگِ جاں کٹ رہی ہے۔ دۄیہِ وٲرۍ گوٚو سُہ زہر زِندٕ۔ دۄیہِ وٲرۍ گوٚو سُہ زہر زِندٕ۔ یتھ مازس منٛز زہر اوس رلومُت، ییٚلہِ حضوٗرو سُہ نوش کرنہٕ خٲطرٕ تیٲری کرے، تتھ مازس آیہِ گویی، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حض کٔرِو مےٚ نوش، یِمو حض چھُ یتھ منٛز زہر رلومُت۔ مماثلت کیٛاہ ٲس ابو بکر صدیق رضی اللہ تعالیٰ عنہس؟ اکھ صحابی گٔژھِتھ۔ 2 ؤری برونٛٹھ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہس تہِ زہر دِنہٕ۔ اور یِم صحابی سۭتۍ ٲسۍ، تِمن منٛز تہِ گوٚو اکھ شہیٖد۔ ترٛیٚیِم آسمانس پٮ۪ٹھ گوٚو مُلاقات حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ۔ یہِ اوس اکھ نِشان، یہِ تہِ اوس ستو پننیو۔ پتہٕ پیوس پنُن وطن ترٲوِتھ کوٚت گژھُن؟ مصر، تتہِ بنوو اللہ تعالیٰ ہن بادشاہ۔ تۄہہِ تہِ ستاوَن پنٕنۍ۔ تۄہہِ تہِ ستاوَن پننہِ ستاوَن۔ اور تمہِ ایذا اور مشقت کہِ وجہ سۭتۍ پیٚیہِ پنُن علاقہٕ ترٛاوُن، پنُن گرٕ بار ترٛاوُن، مدینہ گژھُن۔ اور پتہٕ واتن یِم تہِ تۄہہِ نِش زارٕ پار کٔرِتھ۔ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام نِش ییٚمہِ ساتہٕ تِم بٲے وٲتۍ، تِمو ووٚن، "لا تثریب علیکم الیوم"، آز ہٮ۪مو نہٕ أسۍ کٲنٛسہِ بدلہٕ کینٛہہ۔ اور یِمے الفاظ کٔرۍ بیان رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ فتح مکہ گوٚو۔ ییٚمہِ ساتہٕ، اور ترٛیٚیِم چیٖز اوس اَتھ کُن اِشارٕ، حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامس اوس اللہ تعالیٰ ہن حسن عطا کوٚرمُت۔ یہِ اوس اَتھ کُن تہِ اِشارٕ، اے نبی جی، چٲنۍ اُمت ییٚمہِ ساتہٕ جنتس منٛز دٲخل گژھِ، تِمن آسہِ تیُتھُے حسن یُتھ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام اوس۔ یعنی ہر اُمت یۄس آسہِ قیامت کہِ دۄہ جنتس منٛز کیُتھ حسن؟ یُس حسن کتھ اوس حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ ژوٗرمِس آسمانس پٮ۪ٹھ گوٚو مُلاقات حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام۔ تِمو کٔر دعوتٕچ کٲم خطوٗطن ہٕنٛز ذٔریعہٕ۔ دعوتٕچ کٲم گٔے۔ اور یۄس کٲم تۄہہِ تہِ ٲسوٕ یِہوٚے کٲم کرٕنۍ، یِم تہِ سلاطیٖن آسن دٔچھِنۍ کھووٕرۍ، تِمن یہِ خطوٗط جناب رسول اللہ صلی اللہ علیہ وسلم۔ پوٗنٛژمِس آسمانس پٮ۪ٹھ گوٚو مُلاقات حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ اور شیٖمِس آسمانس پٮ۪ٹھ گوٚو مُلاقات حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامو کوٚر مُلکِ شام فتح کرنُک اِرادٕ۔ جہاد خٲطرٕ تمام ساز و سامان گوٚو تیار، مگر یہِ مُلکِ شام گوٚو نہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن ہٕنٛدِس دستِ مُبارکس پٮ۪ٹھ فتح کینٛہہ۔ تَمہِ پتہٕ یُس جانشین آو حضرت یوشع علیٰ نبینا علیہ الصلوۃ والسلام، تِہنٛدسٕے دستِ مُبارکس پٮ۪ٹھ گوٚو فتح۔ یہِ حضرت موسیٰ سۭتۍ مُلاقات کہِ تبوک، یُس تبوکُک وقت اوس، 7مہِ ہجری منٛز، حضور علیہ الصلوۃ والسلامو کوٚر مُلکِ شام فتح کرنُک اِرادٕ، مگر جنگ بغٲرٕے آے واپس۔ اور یہِ اوس اللہ جل شانن نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدِ جانشین حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد مقدرس منٛز لیوٗکھمُت اور تِہنٛدِ ذٔریعہٕ گوٚو فتح۔ یِم آسہٕ مناسبت کہِ یُس تہِ مُلاقات چھُ گژھان، یہِ چھُنہٕ یوٗں ہی کینٛہہ، بلکہِ یِمن مُلاقاتن پتہٕ یہِ کینٛژھا دُنیاہس منٛز گژھن وول آسہِ، یِمن چیٖزن چھِ تتھ سۭتۍ مماثلت۔ سٔتمِس آسمانس پٮ۪ٹھ گٔے مُلاقات حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ۔ فرمووُکھ، تِم وٕچھ مےٚ بیت المعمورس سۭتۍ ڈکھ دِتھ۔ بیت المعمور چھُ خانہ کعبس سۭتۍ سیوٚد ہیٚرِ فرشتن ہُنٛد خانہ کعبہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مےٚ وٕچھ ہر دۄہ چھِ اتھ منٛز 70,000 فرشتہٕ دٲخل گژھان طواف کرنہٕ خٲطرٕ۔ یِمو آز طواف کوٚر، تِمن یی نہٕ قیامتس تام دُبارٕ طواف کرنُک موقعہٕ کینٛہہ۔ ییٖتیٛاہ چھِ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ۔ فرمووُکھ، اگر سُہ گِرِ، سیٚدِ سیوٚد پیٚیہِ بۄنہٕ کَنہِ کَتھ پٮ۪ٹھ؟ خانہ کعبس پٮ۪ٹھ۔ یہِ سٔتمِسٕے آسمانس پٮ۪ٹھ کیٛازِ اوس یہِ حضرت ابراہیم؟ اتھ منٛز تہِ اوس اِشارٕ کہِ سٔتمہِ ؤری گژھِ تۄہہِ یہِ خانہ کعبہ گژھِ آزاد۔ سٔتمہِ ؤری، اور سٔتمہِ ؤری گوٚو فتح مکہ۔ سٔتمہِ ؤری گوٚو فتح مکہ تہِ۔ اور اتے پٮ۪ٹھ گوٚو عمرہ اور حج تہِ۔ اتے پٮ۪ٹھ گوٚو عمرہ اور حج تہِ۔ یہِ اوس اکھ کہِ سٔتمہِ ؤری گژھِ انشاءاللہ یہِ حظ یہِ مکہ فتح، اور تُہۍ ہیٚکِو آسٲنی سان، یِتھ پٲٹھۍ تُہۍ وٕنکیٚنَس سٔتمِس آنَس بیت المعمور وٕچھِو، سٔتمہِ ؤری یُتھُے ہجرت پتہٕ آسہِ، سُہ گژھِ خانہ کعبہ تہِ فتح اور حج تہِ ہٮ۪کن لوٗکھ کٔرِتھ اور عمرہ تہِ ہٮ۪کن کٔرِتھ۔ اور دوٚیِم اِشارٕ اوس، ییٚمہِ ساتہٕ حض تُہۍ عمرہ کٔرِو، سٔتمہِ آسمان پتہٕ چھُنہٕ کانٛہہ آسمان، سُہ آسہِ تُہنٛزِ عمرِ شریٖفُک دُنیاہَس منٛز ٲخری ایام۔ تِم آسن تُہنٛدِس دُنیاہَس منٛز ٲخری ایام۔ ٲٹھِم گوٚو سدرۃ المنتہیٰ۔ سدرۃ المنتہیٰ، ٲٹھِم مقام۔ کہِ تمام علمُک انتہا چھُ گژھان اوٚتام، تَوَے چھِ اَتھ وَنان سدرۃ المنتہیٰ۔ اَمہِ برونٛٹھ کُن نہ چھُ کٲنٛسہِ اِنسانَس، نہ نبیَس، نہ کٲنٛسہِ فرشتہٕ علم، اَمہِ ہیوٚر کیٛاہ چھُ گژھان۔ گویا یَتھ جایہِ فرشتن یا انبیاء کرامن ہٕنٛدِ علمُک انتہا چھُ، تَتہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ علمٕچ ابتدا گژھان۔ اَمہِ ہیوٚر کُن نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ بہٕ ہیوٚر کُن کھوٚتُس، مےٚ وُچھ صریف الاقلام، قلم لیکھنٕچ بوز مےٚ، آواز بوز مےٚ، یعنی تمام فرشتہٕ ٲسۍ تقدیٖر لیکھان۔ یہِ کینٛژھا دُنیاہَس منٛز گژھان چھُ، مےٚ وُچھ یِم قلم، یِم کیٛاہ لیکھان چھِ، سُہ لیکھنٕچ آواز۔ مےٚ کوٚر معلوٗم، یہِ کیٛاہ گوٚو، یہِ چھُ تقدیٖر لیکھنٕچ آواز، یِم فرشتہٕ تَتھ پٮ۪ٹھ ماموٗر ٲسۍ آسان۔ یہِ گوٚو نٔیِم مقام۔ اور دٔہِم مقام گوٚو عرش، اللہ تعالیٰ سۭتۍ ملاقات۔ دٔہِم مقام گوٚو، ییٚلہِ اللہ تعالیٰ سۭتۍ ملاقات چھُ گژھان، پتہٕ کُس یژھِ واپس تورٕ یُن؟ پتہٕ کُس یژھِ؟ یہِ اوس دٔہِم مقام۔ یہِ اوس اَتھ کُن تہِ اِشارٕ۔ یہِ چھُ تۄہہِ دٔہِم مقام وٕنکیٚنَس عطا کران۔ ہجرت پتہٕ آسہِ تُہنٛز زندگی صرف کۭژاہ؟ دُنیٲوی زندگی 10 ؤری۔ دُنیٲوی زندگی آسہِ ہجرت پتہٕ صرف 10، اور 10 ؤری اوس۔ اتہِ چھُم بیٛاکھ معاملہ کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚرا اللہ تعالیٰ سُنٛد دیٖدار کِنہٕ؟ بعضا چھِ سرے سے انکار کران کہِ حضرت عائشہ فرمون، یُس یہِ ونیو کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر اللہ تعالیٰ سُنٛد دیٖدار، تٔمۍ گوٚنٛڈ اللہ تعالیٰ ہس پٮ۪ٹھ بہتان۔ دلیل کیٛاہ دِتُکھ؟ لا تدرکہ الابصار وہو یدرک الابصار۔ دلیل دِژ کہِ کانٛہہ أچھ ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛدِ ذاتُک احاطہ کٔرِتھ کینٛہہ۔ لیکن جمہور محققین اہل سنت والجماعتُک عقیدٕ چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر اللہ تعالیٰ سُنٛد، اور سون عقیدٕ تہِ چھُ یِہوٚے۔ اگر فرشتس وٕچھان، جبریلس وٕچھان، تہٕ یہِ کُس خصوٗصیت یہِ؟ حضرت امام احمد بن حنبل، امِچ تشریح اور شرح امام قسطلانی رحمۃ اللہ تعالیٰ شارح بخاری چھُ۔ تِمو چھُ بہترین انداز منٛز شرح لیٚچھمٕژ۔ فرمووُکھ، اہن حض، لوٗکھ انکار چھِ کران، تِمن کیٛاہ جواب دِمو؟ حضرت عائشہ رضی اللہ تعالیٰ عنہس کیٛاہ جواب دِمو؟ فرمووُکھ، حضرت عائشہ رضی اللہ تعالیٰ عنہس دِمو جواب رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ قولہٕ سۭتی، فرمان سۭتی۔ اور حضرت عائشہ رضی اللہ تعالیٰ عنہ سٕنٛدِس قولس پٮ۪ٹھ چھُ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد فرمان عظمت تھاوان، برتری تھاوان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرمو، قال رسول اللہ، رأیت ربی عز وجل، مےٚ ہسا وُچھ پنُن رۄب جل شانہ۔ مےٚ کٔر زیارت کٔمۍ سٕنٛز؟ رۄبہٕ سٕنٛز۔ سُہ کتھ حالتس منٛز ہیٚکہِ، سُہ ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ۔ حافظ ابن حجر عسقلانی رحمۃ اللہ تعالیٰ فتح الباریس منٛز أمِس تشریح کٔر۔ اور امہِ پتہٕ فرموو کہِ حضرت کعب فرموو رضی اللہ تعالیٰ عنہ، رسول اللہ، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام کوٚر اللہ تعالیٰ ہس درخواست، مےٚ کرناو حض پنُن۔ اگر یہِ غلط سوال آسہِ یا ممکن آسہِ کینٛہہ، تیٚلہِ کرِ نہٕ پیغمبر یُتھ سوال کینٛہہ۔ پیغمبر ہیٚکہِ نہٕ کانٛہہ بیقل سوال کٔرِتھ، نعوذ باللہ، کینٛہہ۔ اللہ تعالیٰ ہن فرموو، لن ترانی، دُنیا چھنہٕ میانہِ زیارتہِ جاے، دُنیا چھنہٕ میانہِ۔ یہِ سوال کیٛازِ کوٚر تِمو؟ حافظ ابن حجر العسقلانی رحمۃ اللہ تعالیٰ علیہ فرماوان کہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس اوس پتہ لوٚگمُت، یہِ مقام گژھِ جناب رسول اللہ صلی اللہ علیہ وسلم نصیب۔ یہِ عظمت گژھِ رسول اللہ صلی اللہ علیہ وسلم نصیب۔ اگر بہٕ تہِ درخواست کرٕ تہٕ حرج کیٛاہ گوٚو؟ اگر بہٕ تہِ درخواست کرٕ، حرج تہِ کیٛاہ گوٚو؟ اور فرمو کہِ اللہ تعالیٰ ہن چھُ کلام اور رؤیت دۄن منٛز تقسیٖم کٔرمٕژ۔ رؤیت گٔے رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ، کلام گوٚو حضرت موسیٰ ہس خٲطرٕ۔ اور علامہ عینی رحمۃ اللہ تعالیٰ علیہ بخاری شریفٕچ دوٚیِم بٔڑ شرح۔ علامہ عینی فرمان، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ قٲصد سوزُن حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہس نزدیٖک کہِ تِمن ؤنۍتو کہِ رسول اللہ صلی اللہ علیہ وسلمن چھا اللہ تعالیٰ سٕنٛز زیارت کٔرمٕژ؟ تِمو فرموس، آ، تِمو چھِ کٔرمٕژ۔ تِمو فرمو، تِمو چھُ کٔرمٕژ۔ یِہوٚے تحقیق کٔرمٕژ چھِ پیش ملا علی قاری رحمۃ اللہ تعالیٰ علیہ مشکات شریف کِس شرحس منٛز۔ تِمو کٔر اللہ تعالیٰ سٕنٛز یاد۔ یِہوٚے شرح کٔر پیش امام ربانی، شیخ احمد سرہندی، سٲری پٔرِو رحمۃ اللہ علیہ مکتوباتن منٛز۔ کہ اللہ تعالیٰ ہن چھُ کلام اور رؤیت تقسیم کٔرمٕژ، اور نبی کریم صلی اللہ علیہ وسلمن ییٚمہِ ساتہٕ رؤیت گٔے، چونکہ دُنیاہَس منٛز اوس نہٕ یہِ مُمکِن کِہیٖنۍ، لیکن حضور علیہ الصلوۃ والسلام آیہِ دُنیا کیو حدوٗدو منٛز کڑنہٕ۔ یعنی یِمن اعتراض چھُ، تِم چھِ وَنان دُنیاہَس منٛز، أسۍ چھِ دَپان معراج کَتہِ گوٚو دُنیاہَس منٛز؟ یہِ نَے دُنیاہکِس معاملَس، یہِ معراج کَتہِ گوٚو، یہِ مُلاقات کَتہِ گوٚو؟ دُنیاہکیو حدوٗدو منٛز آیہِ۔ لہذا یِم اعتراض کران، تِہُنٛد اعتراض تہِ چھُنہٕ قٲبلِ قبوٗلٕے کینٛہہ، تَتھ چھُنہٕ کانٛہہ وزن کینٛہہ۔ کہ حضور علیہ الصلوۃ والسلامن ییٚتہِ معراج گوٚو، زیارت گٔے، اللہ جل، تِم ٲسۍ نہٕ دُنیہٕکۍ حدوٗد کینٛہہ، دُنیہٕکہِ حدوٗدو نٮ۪بر اوس۔ یہِ چھُ شیخ عبدالحق محدث دہلوی تکمیل الایمانس منٛز لیکھان۔ اور ساروی کھۄتہٕ بٔڑ کتھ، علامہ ابن الجوزی رحمۃ اللہ تعالیٰ علیہ، یِہٕنٛز اکھ کتاب چھِ بدائع الفوائد، یہِ چھُ سعودی گورنمنٹ نہ تتہِ گورنمنٹ کِس خرچس پٮ۪ٹھ یِوان چھپاونہٕ۔ تتھ منٛز فرمو یِمو لیوٗکھ تحریر کہ رسول اللہ صلی اللہ علیہ وسلمو نیوٗ معراج شریف کِس موقعس پٮ۪ٹھ عرشس پٮ۪ٹھ تشریف اور تتہِ کوٚرُکھ ملاقات کس سۭتۍ؟ حضرت اللہ جل شانہ۔ واریاہ مشاہدات آیہِ کرناونہٕ جناب رسول اللہ صلی اللہ علیہ وسلم، واریاہ مشاہدات، یعنی امتٕکۍ احوال آیہِ ہاونہٕ۔ توے یُس واقعہ معراج چھُ، علماء فرماوان چھِ دۄن چیٖزن پٮ۪ٹھ کران اولین و آخرین غبطہ، یعنی رشک۔ دُنیاہس منٛز واقعہ معراج اور ٲخرتس منٛز مقام محمود۔ نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ یِم اعمال اُمت کران چھِ پیش، تِمن ہُنٛد کیٛاہ احوال، یہِ گوٚو انشاءاللہ نٔیِس جمعس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔